پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوج چہِ درندگی تہٕ دہشت گردی سببہٕ سپٕدمٕتٮ۪ن انسٲنیت سوز سانحاتن ہٕنٛز ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، مگر بھارتی فورسز اہلکارن ہٕنٛدۍ دٔسۍ کٲشِرۍ انتقٲمی کاروٲیی ہٕنٛدۍ نشانہٕ بناونٕکۍ کینٛہہ سانحات چھِ تِتھۍ تہِ، یِم نہٕ کٲشِرۍ زانٛہہ تہِ مٔشرٲوِتھ ہٮ۪کن۔ 1991، 11 جوٗنُک یِہوٚے دۄہ چھُ آسان، ییٚلہِ بھارتی CRPFٕکۍ درندٕ صفت اہلکار سرینگرٕ کِس چوٹھٕ بازر علاقس منٛز أکِس معصوٗم بچس تہٕ 75 ؤرِش خاتوٗنہِ سان الہٕ پلہٕ 32 بے گُناہ کٲشرٮ۪ن انہِ کھلہِ گولہِ چلٲوِتھ شہیٖد تہٕ ہتہٕ بٔدۍ آیہِ شدیٖد چھۄکہٕ لد کرنہٕ۔ چوٹھٕ بازر سانحہ پننیو أچھو وٕچھن والٮ۪ن ہُنٛد ونُن چھُ زِ مُجٲہِدو اوس زٲنہٕ کٔدلہٕ CRPF چہِ چوکہِ پٮ۪ٹھ حملہٕ کوٚرمُت۔ امہِ حملُک بدلہٕ ہٮ۪نہٕ باپتھ آیہِ CRPFٕچ پوٗرٕ بٹالین گاڑٮ۪ن منٛز تہٕ چوٹھٕ بازر علاقس کوٚرُکھ گیرٕ۔ لُکھ آیہِ دُکانو منٛز کٔڑِتھ سڑکن پٮ۪ٹھ وٲلِتھ سٮ۪ٹھاہ بے دردی سان قتل کرنہٕ۔ CRPF کٮ۪ن درندٕ صفت اہلکارن ہٕنٛز انہِ کھلہِ فایرنگ سۭتۍ سپٕدۍ عام وتہٕ گتھ تہٕ گاڑٮ۪ن منٛز سوارِ تٲنۍ شدیٖد چھۄکہٕ لد۔ پوٗرٕ چوٹھٕ بازر علاقس منٛز کوٚر CRPF کیو مارواتلو گرن منٛز أژِتھ لوٗٹ مار۔ خواتیٖنن سۭتۍ آیہِ دستدرٲزی کرنہٕ، لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہٕ تٲنۍ آیہِ دگہٕ مارٕکۍ نشانہٕ بناونہٕ۔ 32 ؤری گُزرنہٕ باوجوٗد نہٕ آو أزیُک تامَتھ سانحہ چوٹھٕ بازرس منٛز مُلوث مُجرم CRPF کٮ۪ن درندٕ صفت اہلکارن کانٛہہ سزا دِنہٕ تہٕ نہٕ آو اتھ انسٲنیت سوز سانحس منٛز مُتٲثر سپٕدمٕتٮ۪ن کانٛہہ انصاف دِنہٕ۔ بھارت چھُ دراصل کٲشرٮ۪ن حیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بنٲوِتھ کٲشرٮ۪ن حقہِ آزٲدی ہٕنٛدۍ مُطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرُن یژھان، مگر چوٹھٕ بازر ہِوٮ۪ن سانحاتن منٛز شہیٖد سپدن والٮ۪ن بے گُناہن ہٕنٛز عظیٖم قۄربٲنی چھِ کٲشرٮ۪ن یہِ یَس تہٕ پَس دِوان زِ بے گُناہ لُکن ہُنٛد خوٗن ہاوِ ضروٗر پنُن رنٛگ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز سپٕدمٕتٮ۪ن سانحاتن ہٕنٛز یاد مناوٕنۍ چھِ یہِ تجدیٖدِ عہد آسان زِ کٲشِرۍ تھاوَن تاحصوٗلِ آزٲدی پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔